ملجم، ابن ملجم۔ علیا، علیا تُلنے۔ ملک وا علیا، علیا تُلنے۔ کرِ ظلم ملجم ابن ملجم۔ ملک وا علیا، علیا تُلنے۔ پٮ۪ٹھ سجدس سووُن روزدارو ہو ہو۔ شاہ روزدار۔ ابن ملجمن دپان علی مرتضیٰ علیہ السلام ییٚلہِ گۄڈٕنِس سجدس ووٚتھ، ابن ملجمن دیُت ضرب امام علی علیہ السلام والسلامس۔ کیٛاہ کوٚر ابن ملجمن؟ پٮ۪ٹھ سجدس سووُن شاہ روزدار۔ دپان ییٚلہِ ضرب دیُت ابن ملجمن، دپان ییٚلہِ حسنینو بوٗز، لاران آیہِ کوفہٕ مسجد منٛز، کیٛاہ ٲسۍ کران؟ کورِ آسس خاک ملان، درٛایہِ پان ماران، کورِ آسس آسس خاک ملان، درٛایہِ پان ماران، کورِ بوٗزِو کیٛاہ چھُ تورٕ۔ وٕچھِو پنُن ضربہٕ کِس حالتس منٛز کیٛاہ ٲس یِم کورِ کران، جناب زینب کیٛاہ ٲس کران؟ تِم آسہٕ ودان، بابو، سانہِ بابو، آسہٕ ودان۔ بابٕنۍ ضربان۔ ییٚمہِ ساتہٕ حسنین تہِ آیہِ کھوورِ طرفہٕ چھِ بابس بِہِتھ امام حسن تہٕ امام حسین، دٔچھنہِ کنہِ چھِ جناب زینب بِہِتھ۔ مگر امام علی علیہ السلام تہٕ علی مرتضیٰ علیہ السلام کران نصیحت پننٮ۪ن شُرٮ۪ن۔ کٕم نصیحت کران؟ دوٚپنکھ، یا حسن یا حسین، سٲری یی تِم، برونٛٹھ کنہِ بِہِتھ تِم سٲری۔ بس یہِ اکھ مِصرٕ پتہٕ دَپان، ییٚلہِ نہٕ کانٛہہ روٗد مظلوٗمِ کربلاہَس، خیمہٕ منٛزٕ درٛاو نٮ۪بر، نیزٕ دیُتُن زٔمیٖنَس۔ أتھۍ سۭتۍ دِژ تھر جناب مظلوم کربلا۔ دپان جناب زینب درٛایس پتہٕ پتہٕ۔ آہ ووٚننس بایو، مےٚ کس ترٛاوان چھُکھ بایو، ووٚنُس